السلام علیکم ٹاٹھیو بچو۔ آز کیٛاہ سا چھُ اَسہِ سیونتھ کِس اردوٗوَس منٛز پَرُن، لیسن نمبر 11 چھُ یہِ۔ کِتاب ییٚمہِ ساتہٕ تُہۍ پَنٕنۍ پھِرِو، تۄہہِ چھُ پھِرُن پیج نمبر 63، 63 پیج۔ تہٕ سبقَس کیٛاہ چھُ ناو؟ شاباش۔ کِتاب پھِرِو تُہۍ گۄڈٕ۔ کِتاب پھِرِو تُہۍ پیج نمبر 63۔ وۄنۍ یہِ تُہۍ سبقُک ناو، اَتھ کیٛاہ چھُ ناو سبقَس؟ شاباش۔ تین کہانیاں۔ تین کہانیاں۔ گوٚو ترٛےٚ لۄکچہِ لۄکچہِ کہانی، یَتھ أسۍ وَنان چھِ دٔلیٖل۔ تِمَے دٔلیٖل چھِ یَتھ منٛز لیکھِتھ، تہٕ اَسہِ چھِ وٕچھِنۍ اَما یِم ترٛےٚ دٔلیٖل کیٛاہ چھِ، تہٕ یِمو منٛز کیٛاہ چھُ سانہِ خٲطرٕ مُدعا تہٕ مقصد نیران۔ کہانی شروٗع کرنہٕ برونٛٹھ چھُ گۄڈٕ یِمو لیوٗکھمُت اَتہِ تھوڑا اَمیُک اِنٹرٛوڈَکشَن۔ پیٚٹھِم لاین تھٲیِو تُہۍ یہِ خیال، دَپان بچو، یعنی ٹاٹھیو بچو، آپ نے کہانیاں تو سنی ہوں گی۔ دَپان تۄہہِ ہسا آسنو دٔلیٖلہٕ بوزمَژ۔ چھِنہ أسۍ دٔلیٖل بوزان؟ شاباش۔ آپ نے کہانیاں تو سنی ہوں گی، تۄہہِ ہسا آسنو واریاہ دٔلیٖلہٕ بوزمَژ۔ دادی اماں کی کہانی، یۄس تۄہہِ دٮ۪د ٲسوٕ دٔلیٖل وَنان۔ نانی اماں کی کہانی، یۄس تۄہہِ نٲنۍ ٲسوٕ دٔلیٖل وَنان۔ اَتٮ۪ن چھو تۄہہِ پَے دادی کیٛاہ گوٚو تہٕ نانی کیٛاہ گوٚو۔ شاباش، دادی گٔے یۄس سٲنِس مٲلۍ سٕنٛز موج آسہِ، ییٚمِس أسۍ وَنان چھِ مٲلۍ نٲنۍ۔ تہٕ نانی گٔے یۄس سانہِ ماجہِ ہٕنٛز موج آسہِ، یعنی ماجہِ نٲنۍ۔ ٹھیٖک چھا؟ شاباش۔ گوٚو دادی اماں کی کہانی تہِ چھو تۄہہِ بوٗزمٕژ، نانی اماں کی کہانی تہِ چھو تۄہہِ بوٗزمٕژ۔ اور نہ جانے کس کس سے کون کون سی کہانیاں۔ تہٕ بیٚیہِ تہِ چھو تۄہہِ واریاہن لُکن نِش واریاہ واریاہ دٔلیٖلہٕ آسنو تۄہہِ بوٗزمٕژ۔ آج آپ اس سبق میں تین کہانیاں پڑھیں گے۔ آز ہسا پٔرِو تُہۍ یتھ سبقس منٛز ترٛےٚ دٔلیٖلہٕ، ترٛےٚ کہانی، جو ہیں تو مختصر سی کہانیاں۔ دَپان یِم ہسا چھِ لۄکچہِ مۄکچہِ کہانی، لۄکچہِ مۄکچہِ دٔلیٖلہٕ، لیکن آپ کو ان کا مطالعہ کرتے ہوئے بڑا مزہ آئے گا۔ مگر یِم کہانی، یِم دٔلیٖلہٕ پران پران ہسا یِیِو تۄہہِ واریاہ مَزٕ۔ لیجیے شروع کرتے ہیں تین کہانیاں۔ ؤلِو سا، أسۍ کرو یِم ترٛےٚ کہانی شروع، أسۍ کرو یِم ترٛےٚ دٔلیٖلہٕ شروع۔ پہلی کہانی، گۄڈٕنِچ کہانی، اَتھ کیٛاہ چھُ ناو؟ چالاک بندر۔ چالاک بندر۔ بندر کٔمِس چھِ وَنان؟ شاباش، واندرس۔ دَپان، کسی دریا کے کنارے ایک آم کا درخت تھا۔ دَپان، کتھ تام دٔریاو بٔٹھِس پٮ۪ٹھ۔ دریا کے کنارے کیٛاہ گوٚو؟ دٔریاو کِس بٔٹھِس پٮ۪ٹھ۔ ایک آم کا درخت تھا۔ اَتہِ ہسا اوس اکھ اَمبہٕ کُلۍ ہنا اکھ۔ اس درخت پر ایک بندر رہتا تھا۔ اَتھ کُلِس پٮ۪ٹھ ہسا اوس اکھ واندُر روزان۔ چھُنہ؟ واندر چھُنہ کُلٮ۪ن پٮ۪ٹھٕے بیٚہوان جنگلن منٛز۔ تہٕ یہِ تہِ اوس اَتھ کُلِس پٮ۪ٹھ، مطلب، دۄہلہِ اوس یہِ اَپٲرۍ یَپٲرۍ یِوان نٔژِتھ، تہٕ راتَس اوس یہِ اَتھ کُلۍ کِس لنٛگَس پٮ۪ٹھ رات گُزاران۔ یعنی أمِس اوس ڈیرٕ اَتی۔ اس درخت پر ایک بندر رہتا تھا، اَتھ پٮ۪ٹھ ہسا اوس اکھ واندُر روزان۔ یہِ درخت کَتٮ۪ن اوس؟ شاباش، یہِ اوس أکِس دٔریاو کِس بٔٹھِس پٮ۪ٹھ۔ ہاں، پَتہٕ کیٛاہ دَپان؟ اس دریا میں ایک مگرمچھ بھی رہتا تھا۔ دَپان، ییٚمہِ دٔریاو کِس بٔٹھِس پٮ۪ٹھ یہِ کُل اوس، اَتھ دٔریاوَس منٛز ہسا اوس اکھ مگرمچھ تہِ۔ مگرمچھ زٲنِو تُہۍ نا؟ چھُنہ آبَس منٛز آسان سُہ۔ شاباش۔ دونوں میں بہت دوستی تھی۔ چوٗنٛکہِ یِم ٲسۍ وۄنۍ ہمساے تہِ أکِس اکھ، اس لیے ٲس یِمن دۄشوٕنی پانہٕ ؤنۍ سٮ۪ٹھاہ یارانہٕ، سٮ۪ٹھاہ دوستی تہِ بنیمٕژ۔ مگرمچھ بندر سے ملنے کے لیے آتا تو بندر اسے میٹھے آم کھانے کو دیتا۔ اَتٮ۪ن چھُ یِمو لیوٗکھمُت آدم، یہِ چھُ اَتٮ۪ن گوٚمُت غلط، دال چھُنہٕ اَتٮ۪ن کینٛہہ، اَتٮ۪ن چھُ آم۔ ہاں، اچھا، دَپان یہِ مگرمچھ ییٚلہِ أمِس پنٛنِس دوستَس نِش یِوان اوس، أمِس واندرَس نِش، یہِ واندُر ہسا اوس أمِس میٖٹھۍ میٖٹھۍ اَمبہٕ ترٛاوان تہٕ ہُہ مگرمچھ اوس کھٮ۪وان۔ کبھی کبھی مگرمچھ وہ آم اپنی بیوی کو کھلاتا۔ کُنہِ کُنہِ ساتہٕ ہسا اوس یہِ مگرمچھ اَمبہٕ جوڑا تارٕ پتہٕ پننہِ خاندارنہِ تہِ نِوان، تٔمِس تہِ اوس کھٮ۪وناوان۔ ایک دن مگرمچھ کی بیوی نے مگرمچھ سے کہا، اَکہِ دۄہ ؤژھ یہِ زنان أمِس، یہِ خاندارٮ۪ن أمِس مگرمچھس، ووٚننس، تمہارا دوست، اچھا، دوٚپنس، تمہارا دوست بندر روز میٹھے آم کھاتا ہے۔ دوٚپنس، ہے، ژےٚ یُس یہِ یار چھُ، یُس یہِ دوست چھُ، یہِ واندُر، یہِ ہسا چھُ دۄہے دۄہے یِم اَمبہٕ آسہِ سُہ پانس دۄہے دۄہے کھٮ۪وان۔ اس کا دل بہت میٹھا ہوگا۔ اَمہِ مٔدُر اَمبہٕ کھٮ۪نہٕ سۭتۍ ہسا آسہِ تٔمۍ سُنٛد یۄس زَن خشوٲنی چھِ، یَتھ أسۍ وَنان چھِ، یَتھ أسۍ دِل وَنان چھِ، سُہ ہسا آسہِ بَڑٕ مَزٕدار تٔمِس بَنیومُت یہِ میوٗٹھ میوٗٹھ کھٮ۪نہٕ سۭتۍ۔ میں اس کا دل کھانا چاہتی ہوں۔ بہٕ چھَس یَژھان تٔمۍ سُنٛد سُہ دِل کھیوٚن۔ یہِ کُس چھُ وَنان؟ مگرمچھ سٕنٛز زَنان چھِ وَنان یہِ مگرمچھَس، چون یُس یہِ یار چھُ، یہِ ہسا آسہِ دۄہَے دۄہَے یِم مٔدٕرۍ اَمبہٕ کھٮ۪وان۔ اَمہِ سۭتۍ ہسا أمۍ سٕنٛدۍ تان یِم آسن، تِمن تہِ ہسا آسہِ مٔدریار۔ خاص کر یُس أمۍ سُنٛد دِل، سُہ تہِ ہسا آسہِ مٔدُر۔ تہٕ بہٕ ہسا چھَس یَژھان سُے گوٚژھ مےٚ آسُن تہٕ بہٕ ہسا کھٮ۪مہٕ ہا سُے أمۍ سُنٛد دِل۔ اچھا، چوٗنٛکہِ دِل اگر أمۍ سُنٛد یہِ کھیٚیہِ ہا، تَمیُک مطلب گٔیاو وندرَس اوس تیٚلہِ مَرُن، چھُنہ؟ ییٚلہِ اِنسان مَرِ، تیٚلہِ ہٮ۪کو أسۍ تٔمِس سیٖنہٕ منٛز دِل کٔرِتھ، تیٚلہِ ہٮ۪کو سُہ کھٮ۪تھ، چھُ مٲرتھٕے یِوان کرنہٕ۔ یعنی أمۍ ووٚن أمِس مگرمچھَس تِژھ کَتھ کہِ ژٕ مارُن سا یہِ وانٛدُر کٲشِر پٲٹھۍ۔ پہلے تو مگرمچھ نے انکار کیا، أمۍ مگرمچھَن مون نہٕ أمِس گۄڈٕ کینٛہہ، لیکن بعد میں اس کی بات مان لی، مگر پَتہٕ ییٚلہِ أمۍ زیادٕ نٲنٛگٕر لٲج، رَڑٕ لوگُس، تہٕ پَتہٕ مون أمۍ أمۍ سٕنٛز یہِ کَتھ، دوٚپنَس، اچھا۔ مگرمچھ بندر کے پاس گیا اور کہا، یہِ گوٚو أمِس وانٛدرَس نِش تہٕ ووٚننَس، دوست، دوٚپنَس، میٛانہِ یارا، آج میرے گھر تمہاری دعوت ہے۔ دوٚپنَس، ہے وانٛدر صٲبا، ژٕ وَل سا آز سون، اَسہِ ہسا چھے ژےٚ آز دعوت کٔرمٕژ۔ بندر مان گیا، چوٗنٛکہِ بندر اوس أمِس اَصٕل پوٚز یار، تہٕ أمۍ دوٚپُس، ہے کینٛہہ چھُنہٕ پَرواے، بہٕ ہسا یِمہٕ۔ مگرمچھ بندر کو اپنی پیٹھ پر بٹھا کر لے چلا۔ وۄنۍ چوٗنٛکہِ وانٛدُر ہیٚکہِ ہا نہٕ آبہٕ مٔنٛزۍ تٔرِتھ کینٛہہ، دٔریاوَس منٛز ؤسِتھ کینٛہہ، اس لیے کھوٚت أمِس مگرمچھِ سُہ شانَن پٮ۪ٹھ سوارِ تہٕ چھُ أمِس مگرمچھ وۄنۍ پَکناوان۔ جب وہ، پھِرِو سا گوٚبُر وَرُق۔ جب وہ دریا کے بیچ میں پہنچے تو مگرمچھ نے بندر سے اپنے دل کی بات کہی۔ ییٚلہِ یِم سمنٛزَس دٔریاوَس وۄنۍ وٲتۍ تہٕ مگرمچھَن ووٚن وۄنۍ أمِس وانٛدرَس کہِ مےٚ کیٛازِ اوٚنُکھ ژٕ؟ اَصلی چھے نہٕ ژےٚ سانہِ دعوت پاوت کینٛہہ، بلکہِ ہسا چھُ مےٚ گرِ خانٛدارنہِ ووٚنمُت چون دِل کھیٚیہِ سا، تہٕ اَوَے سبب ہسا اوٚنُکھ مےٚ ژٕ دھوکہٕ دِتھ پانَس سۭتۍ۔ ٹھیٖک چھا گوٚبُر؟ ہاں۔ بندر پہلے تو گھبرایا۔ دَپان یُتھُے وانٛدرَن یہِ بوٗز، أمِس گٔے لارَن، یہِ کھوٗژ۔ ہاں؟ لیکن پھر بڑی چالاکی سے بولا، مگر سۭتی سنبھول أمۍ پَنُن پان، پنٛنِس دٮ۪ماغَس ہیٚژٕن کٲم تہٕ ووٚننَس، بھائی، میرا دل تو درخت پر رہ گیا۔ دوٚپنَس، ہے، ژےٚ وَنیٛاوُتھ، دِل اوس تٔمِس کھیوٚن، مگر افسوٗس، ژےٚ اوسُے ہُتہِ وَنُن بَٹھِ پٮ۪ٹھَے۔ مےٚ تھوٚو دِل تٔتی کُلِس پٮ۪ٹھٕے، بہٕ تَمہِ وَرٲے آوُس، وۄنۍ مےٚ تٔتی تھوٚومُت چھُ۔ اس وقت تم نے کیوں نہ کہا؟ تٔتنٕے ؤنۍ زِ مےٚ آسہِ ہا سۭتی اوٚنمُت۔ ییٚلہِ تٔمِس وۄنۍ کھیوٚنُے اوس، کھیٚیہِ ہن کیٛاہ ہن شٲہی۔ مگر ژےٚ اوسُے تہٕ اَپارِ کَنَے مےٚ وَنُن، مےٚ ہسا تھوٚو تٔتی گری سُہ، کٲشِر پٲٹھۍ کُلِس پٮ۪ٹھٕے تھوٚو مےٚ دِل، مےٚ نہ سا اوٚن سُہ سۭتۍ کینٛہہ۔ أمۍ ہیٚژ نا عقلہِ پنٛنہِ کٲم۔ میں ساتھ لیتا آتا۔ اگر ژےٚ تٔتی وَنیٛاوُتھ، مےٚ آسہِ ہا سُہ سۭتی اوٚنمُت۔ اب واپس جا کر لانا ہوگا۔ وۄنۍ اگر ژےٚ دِل چھُے تٔمِس ضوٚرَتھ دیُن خانٛدارنہِ پنٛنہِ، تہٕ تیٚلہِ کر ژٕ کٲم، ژٕ پھیر واپس، أسۍ گژھو بیٚیہِ تَتھ کُلِس نِش تہٕ تَتہِ اَنہٕ بہٕ سُہ دِل تہٕ پَتہٕ دِمہوس تہٕ کھیٚیہِ تَن، کینٛہہ چھُنہٕ پَرواے۔ مگرمچھ کنارے کی طرف واپس آیا۔ دَپان پھیوٗر یہِ واپس بیٚیہِ أمِس تَتھ کُلِس نِش یَتھ پٮ۪ٹھ یہِ وانٛدُر بَسان اوس، آے یِم أتھۍ بٔٹھِس پٮ۪ٹھ بیٚیہِ واپس۔ کنارے پر آ کر بندر درخت پر چڑھ گیا۔ یہِ وانٛدُر ووٚتھ أمِس أنٛزیو شانہٕ پٮ۪ٹھ وۄنۍ بۄن، کھوٚت بٔٹھِس تہٕ کھوٚت پنٛنِس کُلِس پٮ۪ٹھ بیٚیہِ۔ مگرمچھ انتظار کرتا رہا، یہِ مگرمچھ چھُ وۄنۍ پرٛاران، یہِ وانٛدُر کر وَسہِ وۄنۍ اورٕ، یہِ اَنہِ وۄنۍ پَنُن دِل اورٕ سۭتۍ تہٕ أسۍ گژھو ہور۔ دیر ہو گئی تو اس نے بندر کو پکارا۔ ییٚلہِ واریاہ کال گوٚو، یہِ وانٛدُر چھُنہٕ اَمہِ کُلہِ پٮ۪ٹھ بۄن وَسان کینٛہہ۔ أمۍ مگرمچھَن دِژ وۄنۍ أمِس وانٛدرَس کرٛٮ۪کھ، ہے وانٛدر صٲبا، وَل سا ژیر ہسا گوٚو۔ بندر نے کہا، مگر وانٛدرَن کیٛاہ ووٚنُس؟ دوست، تم نے مجھے دھوکا دیا۔ دوٚپنَس، ہے، ژٕ اوسُکھ مےٚ دوس، مگر ژےٚ ہسا کٔرٕتھ مےٚ سۭتۍ چیٖٹِنٛگ، ژےٚ ہسا کٔرٕتھ مےٚ سۭتۍ دغا بٲزی، ژےٚ ہسا دِژاوُتھ مےٚ دھوکہٕ۔ اب میں دھوکے میں نہیں آؤں گا، مگر وۄنۍ ہسا یِمہٕ نہٕ بہٕ بیٚیہِ چٲنِس دھوکَس منٛز کینٛہہ۔ تم جا سکتے ہو، نیر سا گژھ سا وۄنۍ خۄدایَس حوالہٕ۔ بہٕ ہسا اوسُس یہِ ٲخری وَنان، مےٚ چھُ دِل، دِلٕے چھُ آسان اِنسانَس سیٖنَس منٛزٕے، دِلٕے چھُ آسان مےٚ سیٖنَس منٛزٕے أمِس وانٛدرَس تہِ۔ تہٕ مےٚ ہسا وَنیٛاوُے ژےٚ ٲخری پَنُن پان بَچاونہٕ سب، تہٕ اَصلی ہسا ژےٚ ہسا کوٚرُتھ مےٚ سۭتۍ دھوکہٕ، دِل وِل نسا پاتھِ کینٛہہ، چٲنۍ مےٚ یارٲنی دوستی ہسا گٔے ختم، تہٕ نیر سا گژھ سا کوٚت چھُے گژھُن، بہٕ نسا یِمَے تُہُنٛد سالَس کینٛہہ۔ مگرمچھ اپنا سا منہ لے کر چلا گیا۔ دَپان یہِ مگرمچھ گوٚو سٮ۪ٹھاہ کھٔجل کھار تہٕ گوٚو یہِ وۄنۍ واپس پَنُن گرٕ۔ اس کے بعد بندر نے کبھی مگرمچھ کو آم نہیں دیے۔ تہٕ أتنی ہسا مۄکلے یِہٕنٛز یہِ یارٲنی، یۄس یہِ دوستی ٲس، یُس یہِ مگرمچھ دۄہے دۄہے اَتہِ مٔدٕرۍ مٔدٕرۍ اَمبہٕ اوسُس کھیٛاوناوان یہِ وانٛدُر، یہِ دوستی گٔے أتنی ختم۔ تہٕ پَتہٕ نسا روٗدۍ یِم أکِس اکھ سٕنٛدۍ دوس کینٛہہ۔ اَمہِ سبقہٕ منٛز کیٛاہ درٛاو اَسہِ نصیحت کہِ دوستی منٛز یا یار برادری منٛز اَتٮ۪ن پَزِ نہٕ اَسہِ أکِس اَکھ سۭتۍ دھوکہٕ بٲزی کَرٕنۍ کینٛہہ۔ دوستی منٛز اگر نہٕ أمۍ دھوکہٕ کَریو أمِس کینٛہہ، گوٚو یِہِنٛزِ دوستی روزِ ہا وۄنۍ یہِ ہمیشہِ خٲطرٕ موٗجوٗد۔ مگر چوٗنٛکہِ مگرمچھن کوٚر أمِس سۭتۍ دھوکہٕ، اس لیے دھوکہٕ بٲزی سۭتۍ چھِ دوستی گژھان ختم۔ تھوٚو گوٚبُر یاد؟ شاباش۔ اچھا، دوسری کہانی، وۄنۍ چھِ دوٚیِم دٔلیٖل۔ اَتھ کہانی چھُ ناو ظالم بادشاہ، یعنی ظٲلِم بادشاہ چھُ کُس تام اوسمُت، أمۍ سٕنٛز یہِ دٔلیٖل چھِ یہِ۔ تھٲیِو سا دھیان۔ ایک بادشاہ بڑا ظالم تھا۔ پیج نمبر چھُ 64، تۄہہِ چھُوا دھیان؟ وۄنۍ پھِرو نا ورق اَسہِ، 64 پیج چھُ یہِ اردو سیونتھُک۔ دوسری کہانی، ظالم بادشاہ چھُ اَتھ ناو۔ ایک بادشاہ بڑا ظالم تھا۔ دَپان اَکھ بادشاہ ہسا اوس یُس سٮ۪ٹھاہ ظٲلِم اوس، اور اپنے ظلم کے لیے بہت بدنام تھا۔ تہٕ پننہِ ظُلمہٕ خٲطرٕ اوس یہِ سٲرسٕے شہرس، سٲرسٕے علاقس یا سٲرسٕے مُلکس سٮ۪ٹھاہ بدنام گوٚمُت۔ اسی زمانے کی بات ہے، شہر میں ایک بزرگ رہتے تھے۔ دَپان أتھۍ زمانس منٛز ہسا اوس أتھۍ شہرس منٛز اکھ بُزرگا بیٚہوان، اکھ پیٖر صٲبا بیٚہوان، سُہ تہِ اوس بسان اَتی۔ سب امیر و غریب دل سے ان کی عزت کرتے تھے۔ سٲری أمیٖر ٲسِن یا غریٖب ٲسِن، تِم ٲسۍ أمِس پیٖر صٲبس، أمِس بُزرگس، أمِس ٲسۍ تِم سٮ۪ٹھاہ عزت کران۔ بزرگ جو کچھ کہتے، سب لوگ توجہ سے سنتے۔ یہِ بُزرگ یۄس تہِ کانٛہہ کَتھ وَنہِ ہا، سٲری لُکھ ٲسۍ أمۍ سُنٛد وَنُن بوزان تہِ تہٕ مانان تہِ۔ ایک دن کچھ لوگوں نے بزرگ سے کہا، اَکہِ دۄہ گٔے یِم لُکھ أمِس بُزرگس نِش تہٕ ووٚنہس، اس ظالم بادشاہ کو آپ ہی کچھ سمجھائیں تاکہ یہ ظلم کرنا چھوڑ دے۔ دوٚپنَس، ہے پیٖر صٲبا، چون ما مانہِ یہِ ظٲلِم بادشاہ، ما مانہِ چٲنۍ کَتھ، چوٗنٛکہِ چٲنۍ کَتھ چھِ سٲری مانان، اس لیے وَن تہٕ وۄنۍ ژٕے أمِس، دَپُس یہِ ظُلُم مت آس ژٕ کَران کینٛہہ، أمِس ما گژھِ ہا چون کینٛہہ اثر تہٕ تاکہِ یہِ کَرِ ہے یہِ ظُلُم کَرُن بنٛد۔ چھا سمجھ تۄہہِ گوٚبُر یِوان؟ شاباش۔ بزرگ نے جواب دیا۔ أمۍ بُزرگن کیٛاہ ووٚن یِمن اورٕ جواب؟ سچی باتیں سچے آدمی ہی سنتے ہیں۔ دوٚپنکھ، پوٚز کَتھ، رٕژ کَتھ، اَصٕل کَتھ ہسا چھُ سُے بوزان یُس اَصٕل اِنسان آسہِ، یُس پانہٕ پوٚز اِنسان آسہِ، یُس پانہٕ رُت اِنسان آسہِ۔ شاباش۔ جو آدمی محبت، دوستی اور نیکی کی باتیں چھوڑ کر دشمنی کرنے لگا ہو، اس پر کسی بات کا اثر نہیں ہوتا۔ یُس اِنسان بد خصلتن روٚٹمُت آسہِ، ییٚمِس نِش نہٕ محبت آسہِ روٗدمُت کینٛہہ، دوستی آسہِ نہٕ روٗزمٕژ کینٛہہ، نیکی ہٕنٛدۍ جذبات آسن نہٕ روٗدمٕتۍ کینٛہہ، دُشمنی ہٕنٛدۍ جذبات آسن تٔمِس پٮ۪ٹھ غٲلب گٔمٕتۍ، سُہ آسہِ، مطلب، گُمنڈی آسہِ، سُہ آسہِ نفرتُک یہِ ہسا یہِ پُجٲرۍ، تہٕ تٔمِس اِنسانَس پٮ۪ٹھ نسا چھُنہٕ رٕژَن کَتھَن ہُنٛد اثر گژھان کینٛہہ۔ تٔمِس وَنٕنۍ نہ وَنٕنۍ چھِ ہِشی کَتھا۔ لہذا میٛانہِ وَننہٕ سۭتۍ نسا مانہِ نہٕ سُہ کینٛہہ، چوٗنٛکہِ تٔمِس ہسا چھُ نفرتَن غلبہٕ کوٚرمُت۔ تٔمِس نِش چھَنہٕ اِنسٲنیت روٗزمٕژٕے تٔمِس بادشاہَس نِش۔ تہٕ وۄنۍ چھُ مےٚ وَنُن تہٕ ژٕ وَن تٔمِس۔ تہٕ اگر بہٕ تٔمِس وَنہٕ، سُہ نسا مانہِ نہٕ میٛٲنۍ کَتھ کینٛہہ۔ تۄہہِ آیا کَتھ سمجھ؟ وۄنۍ کیٛاہ چھُ وَنان یہِ کِتاب لیکھن وول؟ دَپان، سچ ہی کہا بزرگ نے۔ دَپان، أمۍ بُزرگن ووٚن یِمن پوٚزُے۔ أمۍ ہسا ووٚن یِمن ٹھیٖکھٕے۔ کیٛازِ؟ جب آدمی انسانیت کے اعلیٰ درجے سے خود کو گرا دیتا ہے اور برے کاموں میں لگ جاتا ہے تو اس کا ضمیر مر جاتا ہے۔ ییٚلہِ ہسا کانٛہہ اِنسان بُرٕ بُرٕ کامٮ۪ن کُن توجہ کرِ، ظُلمس کُن توجہ کرِ، رٕژر ژھٕنہِ ترٲیِتھ، نیکی ژھٕنہِ ترٲیِتھ، تَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ تٔمِس اِنسان سُنٛد ضمیٖر یُس زَن چھُ آسان، سُہ چھُ مُردٕ گژھان۔ یعنی پَتہٕ چھُنہٕ أمِس اِنسانَس احساسا وحساسا روزان کِہیٖنۍ کہِ صحیح کیٛاہ چھُ تہٕ غلط کیٛاہ چھُ۔ اور کسی بھی نیک بات کا اس پر کوئی اثر نہیں ہوتا۔ تہٕ تٔمِس اِنسانَس پٮ۪ٹھ چھُنہٕ پَتہٕ کُنہِ تہِ رٕژ کَتھِ ہُنٛد اثر گژھان کینٛہہ۔ تٔمِس پَتہٕ کانٛہہ رٕژ کَتھ وَنٕنۍ یا نہ وَنٕنۍ چھِ ہِشی کَتھا۔ تہٕ توٚرا گوٚبُر فِکرِ یہِ؟ شاباش۔ اَمہِ پَتہٕ چھُ وۄنۍ ییٚمہِ کِس پیجَس پٮ۪ٹھ، پیج نمبر 65س پٮ۪ٹھ، پٮ۪ٹھ کَنۍ لیکھِتھ تیسری کہانی، یعنی ترٛیٚیِم دٔلیٖل۔ اَتھ کیٛاہ چھُ ناو؟ نیک أمیٖر۔ یعنی کُس تام نیک چھُ اوسمُت اِنسان، بیٚیہِ چھُ یہِ أمیٖر اوسمُت، یا زیُٹھ چھُ اوسمُت یہِ، مگر اوسمُت چھُ یہِ نیک۔ ایک دن کی بات ہے کہ ایک یتیم بچے کے پاؤں میں کانٹا چبھ گیا۔ دَپان، اَکہِ دۄہ ہسا سپدے کَتھ کہِ اَکھ یتیٖم شُر، یتیٖم چھُ وَنان تٔمِس، ییٚمِس نہٕ مول موج موٗجوٗد آسہِ کینٛہہ۔ اَکھ یتیٖم بَچہٕ ہسا اوس، تہٕ أمِس ہسا اوس کھۄرَس ژومُت کوٚنٛڈ۔ کیٛاہ اوسُس ژومُت کھۄرَس؟ کوٚنٛڈ۔ بچہ تکلیف سے چلا رہا تھا، یہِ بچہٕ ہسا اوس دَگہِ سۭتۍ بارو دِوان، یہِ بچہٕ ہسا اوس تَتھ دَگہِ سۭتۍ دِوان بارو۔ ایک امیر آدمی گھوڑے پر سوار ادھر سے گزرا۔ اَپٲرۍ ہسا اوس اکھ أمیٖر اِنسانا پَکان، گُرِس پٮ۪ٹھ سوار اوس سُہ، سُہ اوس پَکان اَپٲرۍ۔ امیر بڑا نیک دل تھا، یہِ ہسا اوس بڑٕ نیک اِنسان یہِ أمیٖر مٔہنیوٗ۔ گھوڑے سے اتر کر بچے کے پاس گیا، یہِ ووٚتھ گُرِ پٮ۪ٹھ بۄن، یہِ گوٚو أمِس شُرِس نِش۔ اس نے پہلے تو بچے کا پاؤں اپنی گود میں لے کر کانٹا نکالا۔ أمِس شُرۍ سُنٛد یہِ کھور روٚٹُن پانَس ہلمَس منٛز تہٕ وارٕ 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 کوٚرُن أمِس یہِ کوٚنٛڈ نٮ۪بر۔ پھر زخم پر پٹی باندھ دی۔ پتہٕ کٔرنَس اَتھ زخمَس، کوٚرنَس پٮ۪ٹھٕ گنٛڈ۔ اور تب اسے گھوڑے پر بٹھا کر اس کے گھر چھوڑ آیا۔ تہٕ پتہٕ تُلُن یہِ، ترٛووُن یہِ شُر، دوٚپنَس، "ژٕ کُہُنٛد چھُکھ، ژٕ کَتیُک چھُکھ، گَرٕ کَتٮ۪ن چھُے؟" تہٕ نیوٗن توٗرۍ، ترٛووُن پنٛنہِ گَرِ۔ ٹھیٖک چھا گوٚبُر؟ شاباش۔ گوٚو یہِ کٔر أمۍ اَکھ نیک کٲم اَکھ۔ کچھ دن بعد اس امیر آدمی کا انتقال ہو گیا۔ کینٛہہ دۄہ گٔے، 10 دۄہ، 15 دۄہ، رٮ۪تھ گوٚو، کوٗتاہ ٹایم گوٚو، یُس یہِ أمیٖر مٔہنیوٗ اوس، یہِ نیک مٔہنیوٗ اوس، یہِ ہسا گُزریو وۄنۍ۔ اس کا انتقال ہو گیا۔ انتقال گژھُن گوٚو مَرُن، یہِ ہسا گُزریو۔ کسی شخص نے خواب میں دیکھا کہ وہ امیر آدمی اللہ کا شکر ادا کر رہا ہے۔ اَتہِ ہسا وُچھ کٲنٛسہِ، کٔمۍ تام ہمساین پتہٕ خواب، أمۍ ہسا وُچھ کہِ یُس یہِ أمیٖر اِنسان یُس یہِ گُزریومُت اوس، أمۍ ہسا وُچھ یہِ خۄدایَس کُن شُکُر کران، خۄدایَس کُن سجدٕ کران، نٮ۪ماز پران، أمِس کُن کران شُکُر، اللہ تعالیٰ سُنٛد کُن الحمدللہ کران کہ وہ کتنا مہربان خدا ہے، کہ میانہِ خۄداے ژٕ ہسا چھُکھ واریاہ مہربان، جس نے مجھے ایک سوکھے کانٹے کے بدلے جنت کے باغ دیے ہیں۔ تہٕ یعنی خۄدا صٲبن اوس أمِس أمیٖر اِنسانس ہُمِس غریٖب شُرِس یہِ کوٚنٛڈ نٮ۪بر کرنس بدلہٕ، یتھ زخمس ملہم پٹی کرنہٕ بدلہٕ دیُتمُت کیٛاہ؟ جنت۔ تہٕ یی وُچھ أکۍ ہمساین اَتٮ۪ن خواب، أمۍ وُچھ أمیٖر مٔہنیوٗ خۄداے سُنٛد شُکُر کران تہٕ یہِ دَپان خۄدا صٲبَس، "خۄدا صٲبا، چون بٔنۍ سا شُکُر کہِ أکِس ہوٚکھِس کٔنٛڈِس بدلہٕ، اکھ ہوٚکھ کوٚنٛڈ یُس مےٚ تٔمِس بچس کھۄر منٛز نٮ۪بر کوٚڑ، تتھ بدلہٕ ہسا دِتِتھ ژےٚ مےٚ جنتٕکۍ بے شُمار باغ۔" آو تۄہہِ سمجھ؟ لہذا معموٗلی نیک کٲم کریٛاے أمۍ، أمۍ کریٛاو أمِس شُرِس یہِ کوٚنٛڈ نٮ۪بر، بیٚیہِ کٔرنَس مرہم پٹی ورہم پٹی پٮ۪ٹھ کٔرنَس نا، مگر یِژی نیک کامہِ بدلہٕ میلیو أمِس جنت۔ اَمہِ منٛز تہِ توٚر اَسہِ فِکرِ کہِ نیک کٲم چھَنہٕ ضایع گژھان۔ اگر نہٕ اِنسانَس تَمیُک رُت بدلہٕ ہیٚکن دِتھ کینٛہہ، مگر خۄدا صٲب چھُ سٲنۍ نیک کٲم بَڑٕ پسنٛد کران تہٕ سُہ چھُ اَسہِ تَمیُک اجر ضروٗر دِوان۔ تہٕ لہذا کٔرِتھ یِتھ پٲٹھۍ سپدے یِم ترٛےٚ کہانی، ترٛےٚ دٔلیٖلہٕ، یِم پَرِ اَسہِ، ہاں، ٹھیٖک چھا گوٚبُر؟ سۭتۍ سۭتی کَرٕ بہٕ تۄہہِ الفاظن تہِ تعلیٖم، سوالن تہِ کَرٕ بہٕ تۄہہِ تعلیٖم۔ اَمہِ علاوٕ یُس زَن یہِ ویٖڈیو چھُ، یَتھ منٛز چھِ یِم، چھِنہ اِمیج آسان اَتھ منٛز جمع کٔرِتھ، یہِ سِکریٖنَس پٮ۪ٹھ یِم چھِ یِوان۔ تہٕ برونٛٹھ پَہَن ییٚلہِ تُہۍ پٔکِو، اَتھ منٛز یِن تِم تۄہہِ اِمیج تہِ، تِمَن پٮ۪ٹھ آسن یِم سوالَن ہُنٛد جواب لیٖکھِتھ تہِ۔ تہٕ اَمہِ علاوٕ کَرٕ بہٕ تۄہہِ تعلیٖم تہِ، ٹھیٖک چھا؟ اچھا، الفاظ معنی کَرو وۄنۍ تعلیٖم، دھیان تھٲیزیو تُہۍ۔ ظالم، اَمیُک مطلب کیٛاہ گوٚو؟ ظُلُم کرنے والا، یعنی یُس ظُلُم آسہِ کران، تٔمِس وَنو ظٲلِم۔ ہاں؟ ضمیٖر، ضمیٖر کیٛاہ چھُ وَنان؟ اِنسان سٕنٛدِس روحَس، دِلَس، دٮ۪ماغَس۔ ہاں؟ مختصر، مختصر گوٚو چھوٹا، لۄکُٹ مۄکُٹ، چھوٹا یا چھوٹی۔ ہاں؟ اپنا سا منہ لے کر جانا۔ درٛایو نا سُہ ییٚمہِ ساتہٕ مگرمچھس وَنیو، "ژےٚ کوٚرُتھ مےٚ یارٲنی منٛز دھوکہٕ، نیر گژھ، بہٕ یِمَے نہٕ وۄنۍ کینٛہہ۔" اپنا سا منہ لے کر جانا، اَتھ کیٛاہ چھُ لیٖکھِتھ اورٕ معنی؟ ناکام واپس لوٹنا، یعنی ناکام گٔژھِتھ پَتہٕ واپس نیرُن۔ بدنام کَتھ چھِ وَنان؟ وہ شخص جو خراب شہرت رکھتا ہو۔ شہرت آسہِ أمِس، مگر آسہِ خراب شہرت أمۍ سٕنٛز۔ اَکھ گوٚو مشہوٗر آسُن، یُس کانٛہہ اِنسان نیک کٲم کَرِ، تَمہِ سۭتۍ چھُ سُہ لُکَن منٛز پَتہٕ مشہوٗر گژھان۔ بیٛاکھ گوٚو کانٛہہ چھُ غلط کٲم کَران، سُہ چھُ لُکَن منٛز گژھان بدنام۔ اچھا، انتقال کرنا کیٛاہ گوٚو؟ مرنا۔ پیٹھ گوٚو کمر، شانہٕ، ہاں۔ یتیٖم، جس کا باپ نہ ہو، ییٚمِس نہٕ مول موج آسہِ، خاص کر ییٚمِس نہٕ مول آسہِ کینٛہہ۔ مطالعہ کیٛاہ گوٚو؟ پرنا۔ اچھا، یِمن چھُ بیٛاکھ لفظ بیٚیہِ لیوٚکھمُت أمۍ یتیٖم، حتیٰ کہِ یِمن چھُ أمۍ لیوٚکھمُت، پَتہٕ چھُ یِمن لیوٚکھمُت بیٚیہِ یتیٖم، جس کی ماں یا باپ مر گیا ہو۔ تہٕ اَصلی چھُ وَنان یتیٖم تٔمۍ سٕے، ییٚمِس دۄشوَے مٲلۍ مٲجۍ آسَن گُزریمٕتۍ۔ اچھا، وۄنۍ چھِ سوالات، تھٲیِو سا تُہۍ دھیان گوٚبُر۔ اگر تُہۍ یِتھ پٲٹھۍ تہِ قلم کاغذ رٔٹِو لَرِ، تُہۍ ہیٚکِو یِتھ پٲٹھۍ تہِ لیکھِتھ، تہٕ اَمہِ علاوٕ چھُ اِمیج تہِ یَتھ ویٖڈیوَس منٛز، سُہ تہِ ہیٚکِو تُہۍ پٔرِتھ، تَمہِ پٮ۪ٹھ تہِ ہیٚکِو تُہۍ تٲرِتھ۔ سوال نمبر 1 چھُ، بندر کہاں رہتا تھا؟ بندر کہاں رہتا تھا؟ اَتھ کیٛاہ سا لیکھو أسۍ جواب؟ کَتہِ اوس روزان سُہ؟ شاباش۔ آ، دٔریاو بٔٹھِس پٮ۪ٹھ أکِس کُلِس پٮ۪ٹھ۔ بندر دریا کے کنارے ایک درخت پر رہتا تھا۔ بیٚیہِ وَنہٕ بہٕ، لیکھِو سا جواب اَتھ گۄڈٕنِکِس سوالَس، بندر دریا کے کنارے ایک درخت پر رہتا تھا۔ دوٚیِم سوال کیٛاہ چھُ گوٚبُر؟ مگرمچھ کی بیوی نے بندر کا دل کیوں کھانا چاہا؟ أمِس مگرمچھ سٕنٛزِ زنانہِ کیٛازِ وَنیٛاو أمِس مگرمچھَس کہِ بہٕ ہسا چھَس یَژھان چٲنِس أمِس یارٕ سُنٛد دِل کھیوٚن؟ اَتھ لیکھِو تُہۍ جواب، مگرمچھ کی بیوی سمجھتی تھی کہ میٹھے آم کھانے سے بندر کا دل میٹھا بن گیا ہوگا۔ أمِس باسیو کہِ مٔدٕرۍ مٔدٕرۍ اَمبہٕ کھٮ۪نہٕ سۭتۍ ہسا آسہِ أمِس وانٛدرٕ سُنٛد دِل موٚدُر بنیومُت۔ اَوَے سُہ کوٚر أمۍ تمنا کہِ بہٕ ہسا چھَس یَژھان سُہ کھیوٚن۔ ترٛیٚیِم سوال، بندر نے اپنی جان کیسے بچائی؟ أمۍ وانٛدرَن کِتھ پٲٹھۍ بچوو أمۍ پَنُن زُو؟ شاباش۔ آ، گُڈ۔ أمۍ ہیٚژ عقلہِ کٲم، ہیٚژٕن نا؟ أمۍ کٔر دانٲیی تہٕ أمۍ ووٚن أمِس، دوٚپنَس، ہے، مےٚ چھُ دِل پیوٚمُت بٔٹھِس پٮ۪ٹھٕے، اس لیے ہسا گژھو أسۍ واپس۔ اَتھ لیکھِو تُہۍ جواب ترٛیٚیِمِس سوالَس، بندر نے عقل مندی سے اپنی جان بچائی، پننہِ عقل مندی ہٕنٛدِ وجہ سۭتۍ بچوو أمۍ پَنُن جان۔ ژوٗرِم سوال، مگرمچھ کا کیا نقصان ہوا؟ دَپان، اَتھ کہانی منٛز یۄس تۄہہِ مگرمچھ سٕنٛز کہانی پوٚروٕ، اَتھ منٛز گوٚوا أمِس مگرمچھَس کینٛہہ نۄقصان وۄنۍ؟ ہُتھ پٲٹھۍ باسان چھُ أمِس، مطلب، یہِ اوس مگرمچھٕے، یہِ روٗد مگرمچھٕے، أمِس گوٚو نہٕ نۄقصان کینٛہہ، ما گوٚس؟ گَرَس گوٚس نہٕ کینٛہہ، پانَس گوٚس نہٕ کینٛہہ، زَنانہِ گوٚس نہٕ کینٛہہ، ما گوٚس؟ مگر تیٚلہِ کیٛاہ نۄقصان گوٚو أمِس؟ شاباش۔ آ، ویری گُڈ۔ یُس أمِس دوس اوس، تِکیٛازِ اَصٕل دوس چھُ آسان سانہِ خٲطرٕ بٔڑ دولت۔ أمِس گوٚو تی نۄقصان کہِ أکِس دوستَس نِش گوٚو یہِ، یہِ ہسا یہِ، محروٗم۔ اچھا، لیکھِو سا ژوٗرمِس سوالَس تُہۍ جواب۔ مگرمچھ کا کیا نقصان ہوا؟ اَتھ لیکھِو سا تُہۍ جواب، مگرمچھ نے اپنے وفادار دوست کو کھو دیا۔ ٹھیٖک چھا؟ اَکھ وفادار دوس اوس أمِس، تہٕ سُے روو أمِس أمۍ پننہِ لالچہِ سۭتۍ، بیوقوٗفی سۭتۍ، دھوکہٕ بٲزی سۭتۍ۔ لیکھو ژوٗرمِس سوالَس تۄہہِ جواب، بیٚیہِ وَنہٕ بہٕ، مگرمچھ نے اپنے وفادار دوست کو کھو دیا۔ اچھا، پوٗنٛژِم سوال وٕچھِو سا تُہۍ گوٚبُر کیٛاہ چھُ۔ ظالم بادشاہ کس کام کے لیے بدنام تھا؟ یہِ ظٲلِم بادشاہ، یُس اوس، سُہ کَمہِ خٲطرٕ اوس سٲرسٕے شہرَس منٛز بدنام؟ جواب، ظالم بادشاہ اپنے ظلم کی وجہ سے بہت بدنام تھا۔ یہِ اوس پننہِ ظُلمٕکۍ وجہ سۭتۍ سٮ۪ٹھاہ بدنام۔ اچھا، سوال نمبر 6۔ بزرگ کے جواب کو اپنے لفظوں میں لکھیے۔ دَپان بُزرگن یُس یِمن جواب دیُت یِمن لُکن، تہٕ ووٚنُکھ نا، مطلب، أمِس پٮ۪ٹھ نسا گژھِ نہٕ اثر کینٛہہ، یُس پانہٕ اِنسان خراب آسہِ، أمِس پٮ۪ٹھ گژھِ نہٕ رٕژن کَتھَن ہُنٛد اثر کِہیٖنۍ تہِ۔ دَپان، یہِ لیکھِو سا تُہۍ پنٛنٮ۪ن لفظن منٛز۔ کوسچن نمبر 6 چھُ یہِ۔ آوا تۄہہِ أتھۍ؟ شاباش۔ جواب کیٛاہ لیکھو اَتھ؟ لیکھِو سا۔ بزرگ نے ٹھیک ہی کہا کہ بری خصلت کے عادی لوگ مردہ دل ہوتے ہیں۔ دَپان، أمۍ ہسا ووٚن ٹھیٖکھٕے، ووٚنُکھ نا، یُس زَن بُرٕ خصلتَس منٛز پیوٚمُت آسہِ اِنسان، أمۍ سُنٛد دِل چھُ آسان مُردٕ گوٚمُت، أمۍ سُنٛد ضمیٖر چھُ آسان موٗدمُت۔ لیکھِو سا تُہۍ، بزرگ نے ٹھیک ہی کہا کہ بری خصلت کے عادی لوگ مردہ دل ہوتے ہیں اور ان پر اچھی اور سچی باتوں کا اثر نہیں ہوتا۔ ٹھیٖک چھا؟ کوسچن نمبر 7۔ امیر آدمی کس پر سوار تھا؟ دَپان، یُس یہِ أمیٖر اِنسان اوس، سُہ کَتھ پٮ۪ٹھ اوس سوار؟ کَتھ پٮ۪ٹھ اوس سُہ سوار؟ شاباش، گُرِس پٮ۪ٹھ۔ آ، لیکھِو سا تُہۍ جواب۔ امیر آدمی گھوڑے پر سوار تھا۔ ٲٹھِم سوال، امیر آدمی نے بچے کے ساتھ کیا سلوک کیا؟ دَپان، أمۍ أمیٖر اِنسانَن کیٛاہ سلوٗک کوٚر تٔمِس بَچَس سۭتۍ، ییٚمِس کوٚنٛڈ اوس ژومُت کھۄرَس؟ شاباش۔ ویری گُڈ۔ أمۍ کوٚر تٔمِس سُہ نٮ۪بر اِنسٲنی سکوٗن، ہمدردی کٔرٕن تٔمِس سۭتۍ، نا، پیار محبت ورتووُن۔ تہٕ تِتھَے پٲٹھۍ کوٚرُن پَتہٕ أمِس سُہ کوٚنٛڈ نٮ۪بر وغیرہ۔ تہٕ أسۍ دَپو ژھۄٹِس منٛز کہِ أمۍ ہسا کوٚر أمِس سۭتۍ رُت سلوٗک۔ لیکھِو سا تُہۍ یَتھ جواب۔ امیر آدمی نے بچے کے ساتھ نیک انسانی سلوک کیا۔ اچھا۔ آ یہِ ٲٹھِم، شاباش۔ لیکھِو سا کوسچن نمبر 9۔ کوسچن نمبر 9 کیٛاہ چھُ؟ امیر آدمی کو مرنے کے بعد کہاں جگہ ملی؟ ییٚلہِ أمیٖر اِنسان وۄنۍ مۄیاو، تَمہِ پَتہٕ کیٛاہ اوس أمِس خۄدا صٲبَن دیُتمُت؟ یہِ کوٚت اوس خۄدا صٲبَن سوٗزمُت؟ شاباش، گُڈ، یہِ اوسُن سوٗزمُت جنتَس منٛز۔ اَتھ لیکھو أسۍ آنسر، امیر آدمی کو نٔیمِس سوالَس کَرٕ بہٕ بیٚیہِ تعلیٖم۔ جوابَس اَمہِ کِس، امیر آدمی کو مرنے کے بعد جنت میں جگہ ملی۔ أمیٖر اِنسانَس کوٚتَن میلیو جگہ؟ جنتَس منٛز۔ نٔیمِس سوالَس لیکھو تۄہہِ جواب، امیر آدمی کو مرنے کے بعد جنت میں جگہ ملی۔ شاباش۔ اچھا گوٚبر، اَمہِ پَتہٕ کیٛاہ سا چھُ وۄنۍ لیکھِتھ؟ درست الفاظ چن کر خالی جگہوں کو پر کیجیے۔ نمبر 1، دریا کے کنارے ایک ڈیش ڈیش کا درخت تھا۔ پَتہٕ چھُ لیکھِتھ برٛیکٹَس منٛز آم، سیب۔ چھُنا؟ شاباش گوٚبر۔ کیٛاہ اوسُس بہٕ دَپان؟ دریا کے کنارے ایک ڈیش ڈیش کا درخت تھا۔ پَتہٕ چھُ برٛیکٹَس منٛز لیکھِتھ آم، سیب۔ تۄہہِ چھُ وٕچھُن آم کا درخت تھا کِنہٕ سیب کا درخت تھا؟ کَمیُک درخت اوس سُہ؟ شاباش، آم کا درخت تھا۔ ہاں، گُڈ۔ اچھا، دوٚیِم کیٛاہ چھُ وۄنۍ؟ میں اس کا ڈیش ڈیش کھانا چاہتی ہوں، دل، جگر۔ بہٕ چھَس أمۍ سُنٛد دِل یَژھان کھیوٚن کِنہٕ جگر؟ کیٛاہ ٲس وَنان أمِس مَگَرمَچھ سٕنٛز زَنان؟ اَتھ یی تیٚلہِ دِل۔ اچھا، میں اس کا دل کھانا چاہتی ہوں۔ گوٚو ڈیش ڈیشَس منٛز لیکھِو تُہۍ دِل۔ ترٛیٚیِم سوال، مگرمچھ کنارے کی طرف لوٹ کے آیا، واپس آیا۔ مگرمچھ کنارے کی طرف، شاباش۔ ہاں، گوٚو، ہاں، واپس آیا، ہاں۔ مگرمچھ کنارے کی طرف واپس آیا۔ گوٚو اَتھ جایہِ چھِ واپس۔ ژوٗرِم کیٛاہ چھُ؟ بادشاہ ظلم کے لیے بہت بدنام تھا۔ مشہوٗر نہٕ کینٛہہ، اَتھ یی بدنام، ہاں۔ پوٗنٛژِم وٕچھ سا ییٚمہِ سایڈٕ۔ ڈیش ڈیش باتیں سچے آدمی ہی سنتے ہیں۔ وہ سچی باتیں سچے آدمی ہی سنتے ہیں۔ سچی یی اَتھ۔ شیٚیِم اکھ کیٛاہ چھُ؟ امیر بڑا نیک ڈیش ڈیش تھا۔ نیک دل، نیک صفت۔ وہ نیک دل تھا۔ نمبر 7، پھر زخم پر ڈیش ڈیش باندھ دی۔ پھر زخم پر، پھر زخم پر، شاباش، پٹی باندھ دی۔ پھر زخم پر پٹی باندھ دی۔ اچھا، وۄنۍ چھُ دَپان بیٛاکھ سوال، مندرجہ ذیل لفظوں سے جملے بنائیے۔ بۄنہٕ کَنہِ یِم لفظ چھِ لیکھِتھ، یِہِنٛدۍ چھِ بَناوٕنۍ جملہٕ۔ تہٕ اَتھ لیکھو أسۍ جواب۔ گۄڈٕنیُک لفظ کیٛاہ چھُ؟ ظالم۔ اَتھ لیکھِو تُہۍ جملہٕ۔ ظالم لیوٚکھوُ نا تۄہہِ دٔچھنہِ اَتھٕ، وۄنۍ لیکھِو تُہۍ بٕتھِ کَنہِ جملہٕ، یَتھ منٛز سُہ، اَسہِ چھُ سُہ جملہٕ لیکھُن، یَتھ منٛز یہِ لفظ شٲمِل آسہِ۔ ہاں؟ اچھا، لیکھ سا ظالم۔ آپ نے کہانیاں تو سنی۔ ظالم کا انجام بہت برا ہوتا ہے۔ چھُنہ اَسہِ سارنٕے پَتہ، ظٲلمہٕ سُنٛد انجام چھُ آسان سٮ۪ٹھاہ بُرٕ۔ گوٚو، اَسہِ کٔر سۄ کَتھ، اَسہِ ووٚن سُہ جملہٕ، یَتھ منٛز لفظ ظٲلم تہِ استعمال گوٚو۔ وۄنۍ چھُ بیٛاکھ لفظ بُزرگ۔ اَتھ لیکھِو سا تُہۍ، بزرگ لوگوں کا احترام کرنا چاہیے۔ اَسہِ پَزِ بُزرگ اِنسانَن ہُنٛد احترام کَرُن۔ ترٛیٚیِم کیٛاہ چھُ؟ عزت۔ اَتھ لیکھِو سا تُہۍ، عزت بڑی مشکل سے ملتی ہے۔ یُس زَن عزت چھِ اِنسان سٕنٛز آسان، یہِ ہسا چھِ سٮ۪ٹھاہ مُشکِل آسان یہِ ہسا یہِ کَماوٕنۍ۔ عزت بڑی مشکل سے ملتی ہے۔ بیٛاکھ کیٛاہ چھُ؟ کانٹا۔ لیکھِو سا، کل میرے پیر میں کانٹا چبھا تھا۔ یعنی راتھ ہسا ژایو مےٚ کھۄرَس نانی اماں کی کہانی تہِ چھِ۔ اَمہِ پَتہٕ کیٛاہ چھُ بیٛاکھ لفظ؟ زخم۔ اور نہ جانے کس کس سے کون کون سی رشید کے سر میں چھوٹا سا زخم لگ گیا ہے۔ رشیٖدَس، أمِس چھُ کَلَس لوٚگمُت لۄکُٹ مۄکُٹ۔ آج آپ اس سبق میں تین کہانیاں پڑھیں گے۔ نیک دل۔ آز ہسا پٔرِو تُہۍ یتھ سبقس منٛز ترٛےٚ دٔلیٖلہٕ، ترٛےٚ کہانی۔ نیک دل لوگ بہت مہربان ہوتے ہیں۔ یِم نیک دل اِنسان چھِ آسان، تِم چھِ سٮ۪ٹھاہ مہربان آسان، ہاں، باقین پٮ۪ٹھ۔ آپ کو ان کا مطالعہ کرتے ہوئے بڑا مزہ آئے گا۔ نِندرِ منٛز ییٚلہِ شۄنٛگان چھِ، پَتہٕ چھِ أسۍ کینٛہہ خواب وٕچھان۔ وۄنۍ کَرو أسۍ جملس منٛز استعمال۔ میں نے آج نیند میں بہت ہی اچھا خواب دیکھا۔ شروع کرتے ہیں۔ مےٚ ہسا وُچھ آز راتھ کیُتھ ییٚلہِ بہٕ شۄنٛگِتھ اوسُس، مےٚ ہسا وُچھ اکھ رُت خواب اکھ۔ أسۍ کرو یِم ترٛےٚ دٔلیٖلہٕ۔ لفظ کیٛاہ چھُ؟ شروع۔ جنت۔ پہلی کہانی۔ ہاں؟ گۄڈٕنِچ کہانی۔ لیکھِو سا تُہۍ۔ اَتھ کیٛاہ چھُ ناو؟ نیک لوگوں کا ٹھکانہ جنت ہے۔ چالاک۔ نیک لوٗکَن ہُنٛد ٹھِکانہٕ یُس زَن چھُ آسان جنت۔ گوٚو یِتھ پٲٹھۍ کٔرۍ اَسہِ یِم سٲری الفاظ جملن منٛز استعمال۔ دَپان، کسی دریا کے کنارے ایک آم کا درخت تھا۔ دَپان، کس تام دٔریاو بٔٹھِس پٮ۪ٹھ۔ دریا کے کنارے کیٛاہ گوٚو؟ دٔریاو کِس بٔٹھِس پٮ۪ٹھ۔ یَتھ ویٖڈیوَس منٛز وٕچھِو تُہۍ اِمیج تہِ، تہٕ سوال ہیٚکِو تُہۍ تَمہِ پٮ۪ٹھ تہِ پَتہٕ تٲرِتھ۔ ٹھیٖک چھا؟ اس درخت پر ایک بندر رہتا تھا۔ اَتھ کُلِس پٮ۪ٹھ ہسا اوس اکھ وانٛدُر روزان۔ چھُنہ؟ وانٛدر چھُنہ کُلٮ۪ن پٮ۪ٹھٕے بیٚہوان جنٛگلن منٛز۔ تہٕ یہِ تہِ اوس اَتھ کُلِس پٮ۪ٹھ، مطلب، دۄہلہِ اوس یہِ اَپٲرۍ یَپٲرۍ یِوان نٔژِتھ، تہٕ راتَس اوس یہِ اَتھ کُلۍ کِس لنٛگَس پٮ۪ٹھ راتھ گُزاران۔ یعنی أمِس اوس ڈیرٕ اَتی۔ اس درخت پر ایک بندر رہتا تھا، اَتھ پٮ۪ٹھ ہسا اوس اکھ وانٛدُر روزان۔ یہِ درخت کَتٮ۪ن اوس؟ شاباش، یہِ اوس أکِس دٔریاو کِس بٔٹھِس پٮ۪ٹھ۔ ہاں، پَتہٕ کیٛاہ دَپان؟ اس دریا میں ایک مگرمچھ بھی رہتا تھا۔ دَپان، ییٚمہِ دٔریاو کِس بٔٹھِس پٮ۪ٹھ یہِ کُل اوس، اَتھ دٔریاوَس منٛز ہسا اوس اکھ مگرمچھ تہِ۔ مگرمچھ زٲنِو تُہۍ نا؟ چھُنا آبَس منٛز آسان سُہ؟ شاباش۔ دونوں میں بہت دوستی تھی، چونکہ یِم ٲسۍ وۄنۍ ہمساے تہِ أکِس اکھ، اس لیے ٲس یِمن دۄشوٕنی پانہٕ ؤنۍ سٮ۪ٹھاہ یارانہٕ، سٮ۪ٹھاہ دوستی تہِ بنیمٕژ۔ مگرمچھ بندر سے ملنے کے لیے آتا تو بندر اسے میٹھے آم کھانے کو دیتا۔ اَتٮ۪ن چھُ یِمو لیوٗکھمُت آدم، یہِ چھُ اَتٮ۪ن گوٚمُت غلط، دال چھُنہٕ اَتٮ۪ن کینٛہہ، اَتٮ۪ن چھُ آم۔ اچھا، دَپان یہِ مگر